ماسٹر کھیرا نیر آوک نا یڑ پھٹنے نیر ژل یت نیر ہیلو گیک ژھاڑ ناٹ ہول ناٹ ہول بنے ہاے زان یو تۄہہِ کٲشِر ناٹن تسلہ ہتا ناٹ ہول چھُ بنان کسٲیی وانس منٛز بیٚیہِ رمضان موٹ چھُس کُلہٕ دندان ہیلو اسلام علیکم ناٹ پھول اکھ بنے مےٚ نہ کِہینۍ بنی نہٕ مےٚ کھیٚے تِم سارے مےٚ پھٹ آیہِ یڈ تہِ مےٚ کوٚت گوٚو فون ژےٚ نہ گوٚو لگیو کُنُے ژےٚ چھی ٹِنڈ خاب اتھن بیٚیہِ چھے ناٹہٕ بیچمٕژ أچھن لُکھ کھیٚتن ہاکہٕ بت میٲنۍ زنان ژھانڈن ناٹہٕ بت آیندہ ویٹ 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 میری ایک فرینڈ گرل ہے جس کا نام ہے مصباح وہ آن لائن ورک کرتی ہے جس کا میں نے نیچے مینشن بھی کیا ہے اگر آپ بھی مہینے کے 20 سے 30 ہزار ارن کرنا چاہتے ہو تو اس نے آئی میں چھوٹی موٹی لنک رکھی ہے اس لنک کو اوپن کرو خود کو سبمٹ کرو آفٹر رجسٹریشن شی ول کانٹیکٹ آئندہ اگر ژٕ چھوڑ نا بیٚیہِ ناٹ پھول نہ آے پتھر پاوت راز کرے زنگن آے أنٛدرمن بناوے ڈُم پھول بناوے بہٕ نِنہٕ اکھ دِتہٕ اچھا تیٚلہِ دِ ٹرٛاوزر أنِتھ مےٚ نہ پونٛسَے تیٚلہِ دِ گرم پہم کینٛہہ تھرمہٕ کٹ أنِتھ مےٚ نہ چھِ پونٛسَے وۄنۍ کیٛاہ ہوٗنۍ بستہٕ لَگہِ